السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک۔ اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال۔ عیٖد چھِ یِنہٕ واجِنۍ۔ ییٚلہِ کٲنٛسہِ کانٛہہ جوان نیٚچوٗ چھُ مَران، یا کٲنٛسہِ چھُ کوٗر مَران، یا کٲنٛسہِ جوانَس یا کٲنٛسہِ کورِ درٛایہِ مول موج، پَتہٕ ییٚلہِ عیٖد نٮ۪ماز پٔرِتھ چھِ نیران، پَتہٕ چھِ بُزرگ وَنان، "گَرَن گٔژھۍزیو نہٕ کینٛہہ، کیٛازِ فلٲنِس چھُ نیٚچوٗ موٗدمُت، اَز چھِ عیٖد۔" تِم آسَن دروازَس کُن نظرِ۔ ییٚمِس مول آسہِ گُزریومُت، تٔمۍ سُنٛد نیٚچوٗ آسہِ دروازَس کُن نظرِ، خبر مول ما یی کُنہِ وَتہِ پھیرِتھ۔ ییٚمِس مٲلِس ماجہِ جوان نیٚچوٗ یا کوٗر درٛایہِ، تِمن چھِ یہِ زندگی قبرستان بنان۔ کۄس عیٖد مناوو؟ یِتھ کٔنۍ یہِ آصفہ بشیر آیہِ قتل کرنہٕ یا پٔتمہِ ؤریہِ آیہِ عارفہ جان قتل کرنہٕ، اَسہِ اوس نہٕ یِمن سۭتۍ کٕہٕنۍ تہِ رِلیشن، مگر بحیثیت انسان چھِ دِلس اکھ دگ وۄتھان۔ انسان گوٚو سُے یُس أکِس بیٚکہِ سُنٛد مُصیٖبت وٕچھِتھ ییٚمِس دِلس دگ وۄتھِ۔ کٲشِرۍ کۄس عیٖد مناوو، کۄم گُل اَسہِ ییٚتہِ چھِ راوان؟ ناحق چھُ خوٗن جٲری، اَنہِ گَٹہٕ چھےٚ ییٚتہِ ژۄپٲری۔ ییٚتہِ مولٕے گوٚبُر دفناوو، کٲشِرۍ کۄس عیٖد مناوو؟ ییٚتہِ بس مقبر سجاوو، کٲشِرۍ کۄس عیٖد مناوو؟ ماران کۄچھِ منٛز کِنہٕ ست زاوُن، ماجٮ۪ن پٮ۪وان چھُ تاوَن، کٲشِرۍ کۄس عیٖد مناوو؟ مالٮ۪ن پۄترٕ دود چھُ ودناوُن، نی سونتٕچ پھُلے ہردٕ واوُن، کٲشِرۍ کۄس عیٖد مناوو؟ نی ڈُہِتھ زَن یہِ واوُن، کٲشِرۍ کۄس عیٖد مناوو؟ چھا کوٗری ماجٮ۪ن مٔشراوُن، چھا مٲنٛزِ روٚستُے کورِ دفناوُن، کٲشِرۍ کۄس عیٖد مناوو؟ دوستو، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، چینل کٔرۍزیو سبسکرایب، بیٚیہِ تھٲیزیو بیل نوٹیفکیشن تہِ آلَس پٮ۪ٹھ، تاکہِ یُس تہِ یِنہٕ وول ویٖڈیو آسہِ، تَمِچ نوٹیفکیشن واتہِ ساروٕے گۄڈٕ تۄہہِ نِش۔ اللہ حافظ۔